تہٕ ما تُل ژٕ فون۔ آپ کے دوارا ڈائل۔ ما تُل ژٕ فون۔ بہٕ ہا واتے ژےٚ ہوٹلس منٛزٕے۔ اگر نہٕ ژےٚ کرُن چھُے، مےٚ وَن بٕتھِس پٮ۪ٹھ۔ اوہو۔ فلک۔ ژٕ کیٛازِ چھُکھ نہٕ میون فون تُلان؟ تَلہ یُکُن وٕچھ ژٕ۔ فلک، تھوڑا اوسُس آوُر پہن۔ کیٛاہ آوُر اوسُکھ؟ کۭتیٛاہ فون کٔری ژےٚ مےٚ؟ ژٕ وَن مےٚ، مےٚ کیٛاہ چھُ کَرُن؟ بہٕ نہ آسہٕ نہٕ باقٕے دٔنٛدٕر بوزنہِ۔ مےٚ کیٛاہ چھُ کَرُن؟ ژٕ کَم چٲرۍ کَتھ چھَکھ کَران؟ وۄتھ۔ اوہ ہو ہو، یہِ چھا عبدالغنیُن مکان؟ اے، یہِ چھُ گُزارس منٛز گوٚمُت زبردست پٲٹھۍ۔ مےٚ کتہِ چھِ پتہ، آز آس بہٕ واریاہ کٲلۍ یپٲرۍ۔ خۄدایَن چھَس کٔرمٕژ یٲریا، پٮ۪ٹھٕ چھَس خۄدایَن سوٗزمٕژ رحمتٕچ کوٗرا۔ رحمتٕچ کوٗر گژھِ آسٕنۍ تہِ پرٛٮ۪تھ کٲنٛسہِ۔ عبدالغنی، عبدالغنی، اے، ییٚتہِ نَے چھُنہٕ زٕہٕنۍ کٕہٕنۍ۔ تَلہٕ سا، بہٕ دِمَے یپٲرۍ نظر۔ ییٚتہِ چھِ دٲر تہِ بنٛدٕے۔ وَلہٕ حظ، وۄنۍ یِمہٕ بہٕ تیٚلہِ شامنَس۔ کٲم آسٮ۪س پیٚمٕژ کینٛہہ، تہٕ وۄنۍ یِمہٕ بہٕ شامنَس۔ شامنَس سَمکھَن گَرے آسَن سٲری۔ وۄنۍ حظ نیرٕ بہٕ تیٚلہِ تہٕ وۄنۍ یِمہٕ بہٕ شامنَسٕے کَرو مُلاقاتھا۔ وۄنۍ آز شامنَس سُہ فُرصت سان گَرِ، کوٗر تہِ آسٮ۪س گَرے۔ یَتھ چھِ آسان زٔمیٖندارَس واریاہ کامہِ دۄہَس۔ او، السلام علیکم۔ ہے، کیٛاہ سا؟ کیٛاہ سا، ٹھیٖکٕے چھُکھ؟ کیٛاہ سا، آز سَمکھیٛاکھ ژٕ واریاہ کٲلۍ پٮ۪ٹھ۔ سٲری چھِو حظ ٹھیٖک؟ ژٕ کوٚت درٛاکھ؟ یہِ چھِ حظ نِچ ٹھیٖک؟ ہے، شُکر ہا تَس پروردگارَس کُن۔ اَدٕ ژٕ کوٚت درٛاکھ؟ بہٕ آیَس اور، اَتہِ وُچھُم نہٕ کٕہٕنۍ۔ ہے، تَلا پَکھ، وَلہٕ، یہِ ہے گرمہٕ کرٛاے چھےٚ وٕنکٮ۪س، ژٕ کوٚت چھُکھ اور ژَلان؟ مےٚ کَریٛاو وۄنۍ مُنٲسِب، بہٕ یِمہٕ وۄنۍ شامنَس۔ ہے، غلام قٲدرا، مےٚ اوس لول آمُت، بہٕ اوسُس دَپان کُنہِ پٲٹھۍ سَمکھَکھ نا ژٕ مےٚ۔ ہے، ژٕے چھُکھ ژَلان یوٚتَتھ وۄنۍ۔ اَدٕ کوٗر ٲس نا أتھۍ۔ مےٚ اوس نا پانہٕ چون وۄنۍ لول آمُت، مےٚ واریاہ لول زول۔ وَلہٕ حظ، وَلہٕ حظ، وَلہٕ حظ۔ اَتہِ نے اوس نہٕ کٕہٕنۍ، نِچ تہِ ٲس نہٕ اَتہِ کِہیٖنۍ۔ کٲم ما آسٮ۪س پیٚمٕژ کینٛہہ، بہٕ تہِ اوسَے کھاہ گوٚمُت۔ مےٚ دوٚپ نا آبَن اوٚن نا توس آب تہِ سۄ تہِ آو۔ نیر اَدٕ ژٕ اَندَر کُن، بہٕ تھاوَے ٹۄنٛگُر وۄنٛگُر سنٛبھٲلِتھ یوکُن تہٕ نیر بہٕ تہِ۔ اَدٕ حظ، اَدٕ حظ، بہٕ حظ۔ نیر سا، نیر سا، اَدٕ سا اَندَر۔ آز آے یَژ کٲلۍ، خبر خٲرٕے چھا؟ ہنٛگہٕ منٛگس پٮ۪ٹھ چھُکھ شور تُلان۔ شور نہ کینٛہہ، شور کیٛاہ تُلہٕ؟ پٮ۪ٹھٕ وُچھ کٔمۍ آیہِ تُلُکھ تَتٮ۪ن شور، تَتہِ چھِ وٕچھان سٲری۔ پٮ۪ٹھٕ ہوٹلُک مٲلِک آسان، تیٚلہِ گٔیے الگ کَتھ۔ تِم ٲسۍ وٕچھان دوٗرِ ییٚمِس، یہِ کۄس چھےٚ اورٕ آیہِ تہٕ کیٛاہ چھےٚ لڑٲے ژٕ أمِس سۭتۍ۔ تہٕ مےٚ کھیوٚو تِمن سۭتۍ، مےٚ حظ چھُ ژےٚ سۭتۍ واسطہٕ، مےٚ نہ چھُنہٕ تِمن سۭتۍ کینٛہہ۔ تِم کیٛاہ سونٛچن کیٛاہ نہٕ سونٛچن، سۄ گوٚو تِمن پانس۔ فلک، نیگیٹِو ذہن چھُے ژےٚ۔ وٕچھ، کیٛاہ چھکھ سونٛچان فلک ژٕ؟ ہتے، دِل ہاے چھُ مےٚ پنُن، مگر دھڑکن چھکھ امِچ ژٕ۔ بہٕ چھُس سُے محبت ژےٚ سۭتۍ کران وُنہِ تہِ، یُس محبت ژٕ بہٕ امہِ برونٛہہ اوسے کران۔ ژےٚ ما گژھِ مےٚ پننہِ جایہِ گِلہٕ؟ عرفان چھُنہٕ مےٚ فون تُلان۔ ہے عرفان، تیٚلہِ کیٛازِ چھُکھ نہٕ ژٕ مےٚ پوٚز پوٚز وَنان؟ کیٛاہ پرابلم چھے؟ تیٚلہِ چھُکھا ژٕ زانان دٔگنیر؟ فلک، بہٕ نَے اوسُس نہٕ یژھان یہِ کَتھ کَرٕ بہٕ ژےٚ سۭتۍ شیئر، ییٚمہِ سۭتۍ ژےٚ تہِ ذہنی پریشٲنی ؤتھی۔ وۄنۍ ییٚلہِ ژٕ مجبوٗر بہٕ کوٚرتھَس آز یہِ کَتھ بیٚیہِ وَننہٕ خٲطرٕ، تہٕ بوز تیٚلہِ فلک۔ پرٛٮ۪تھ خوشی پتہٕ چھُ غم آسان۔ اسہِ ہیوٚت رِشتہٕ کرُن تہٕ کم کم خواب ٲسِم وٕچھمٕتۍ تہٕ کیٛاہ اوسُس سونٛچان۔ ادٕ ہوٹلس آیِم کم از کم 7 لچھ رۄپیہِ گاٹہٕ۔ تتہِ پٮ۪ٹھ نہ چھُم نہٕ فلک نہ کُنہِ آرام تہٕ نہ کُنہِ سکوٗن۔ تَمیُک مطلب ما گوٚو یہِ، ژےٚ کوٚرُتھ مےٚ فون تہٕ مےٚ تُل نہٕ، تہٕ ژٕ چھَکھ سمجھان عرفان چھُنہٕ مےٚ سۭتۍ محبت کران؟ تہٕ نا عرفان، بہٕ نہ چھَس نہٕ تہِ وَنان۔ فلک، یہِ ہاے سمجھ زِ رشتہٕ ہاے مۄکلہِ چون تہٕ میون تَمے ساتہٕ، ییٚمہِ ساتہٕ عرفان مَرِ۔ وٕچھ عرفان کم کتھ چھُ کران، بہٕ آسے گِنٛدان۔ بہٕ نہ چھَس نہٕ یژھان ژٕ گوٚژھُکھ مےٚ نِش دوٗر گژھُن۔ مےٚ حظ چھِ پریشٲنی گژھان ییٚلہِ نہٕ ژٕ میون فون چھُکھ تُلان۔ بہٕ حظ چھَس پریشان گژھان۔ مےٚ ہا گٔے یِمن دۄہن بے سکوٗنی۔ قرارٕے نہ اوسُم نہٕ۔ تَوَے ووٚنمَے۔ میانہِ وَننُک مقصد نہ چھُنہٕ یہِ۔ وٕچھ عرفان، ژٕے زَن آسہَکھ میانہِ جایہِ، ژٕ کیٛاہ کَرٕہَکھ؟ برداش نہ چھُنہٕ گژھان۔ مہ وَد فلک، مےٚ حظ چھُ پتہ یہِ محبت کیٛاہ چھُ کرناوان۔ وٕچھ عرفان، ییٚلہِ حظ ژےٚ مےٚ ووٚنُتھ، تیٚلہِ حظ ژوٚل مےٚ دِلس پٮ۪ٹھ بار۔ بیٚیہِ ہا وَنَے یہِ تہِ، ییٚلہِ ژٕ پھیوٗرُکھ گاڑٮ۪ن منٛز، ژےٚ کَتہِ روزی پنٛنِس کارَس کُن کَل؟ تَوَے گوٚوُے ژےٚ یہِ گاٹہٕ، نَتہٕ کَتہِ گژھی ژےٚ؟ اگر ہا ژےٚ پنٛنِس کارَس سَنہِ ہَکھ، یہِ ما گژھِ ہے؟ مےٚ چھُے نہ دِل تنٛگ گژھان۔ وٕچھ، یِتھ پٲٹھۍ ژٕ مےٚ فون اوسُکھ کران، ژٕ ما چھُکھ مےٚ آز یِتھ پٲٹھۍ فونٕے کران؟ یا تہِ چھُکھ ژٕ مےٚ وۄپَر سمجھان، نَتہٕ کیٛاہ؟ فلک، کم کتھ چھکھ کران؟ ہتے، مےٚ نے سمجھکھ نہٕ زٕہٕنۍ ژٕ الگ۔ مےٚ سمجھکھ ژٕ پننہِ پانہٕ کھۄتہٕ۔ وٲحِد چھُ سُہ اکھ عرفان، یُس چانہِ موٗجوٗب پنٕنۍ زندگی تہِ کرِ قۄربان۔ مےٚ چھُ پٔزۍ پٲٹھۍ ژےٚ سۭتۍ وژھِ وٲنجہِ محبت کوٚرمُت۔ بیٚیہِ تہِ چھَم ژٕ وَنان، عرفان، ژٕ چھُکھ آسان گاڑٮ۪ن منٛز پھیران۔ ہتے، مےٚ ییٚلہِ تہِ کینٛہہ ٹایم اوس میلان، سُہ اوسُس بہٕ ژےٚ سۭتۍ آسان۔ تہٕ بہٕ کپٲرۍ آسہٕ ہا پھیران گاڑٮ۪ن منٛز؟ وٕچھ عرفان، ژےٚ ہا ؤنِتھ مےٚ سٲرٕے دٔلیٖل۔ مےٚ حظ ژوٚل پننہِ جایہِ شک، مگر فون ٲسۍ زِ وۄنۍ تُلان۔ بہٕ حظ چھَسے بامبران۔ بوزِ فلک، فونُک چھُ سہل مسلہٕ۔ ییٖتِس کالس بہٕ تھوڑا یورٕ فری گژھٕ نا، بہٕ ہا کرے ژےٚ تورے فون۔ ژٕ مہ ہےٚ ٹینشن، ژٕ روزِ خۄش۔ چٲنۍ خوشی چھےٚ میٲنۍ خوشی۔ وۄتھ، لال تہِ ٲسی گرِ پراران تہٕ مےٚ تہِ چھِ تھوڑا بہت کٲم۔ وۄتھ، نیرو ہاے بلاے، ژیر ہا گژھِ۔ پکھ۔ وۄتھ، وۄتھ۔ مےٚ اوسُے ژےٚ یہِ وَنُن اَمہِ موٗجوٗب آس بہٕ، یُس یہِ رِشتہٕ کِس بارَس منٛز ژےٚ یہِ گُلہٕ اوسُے نا آمُت۔ اَدٕ تٔمِس کیٛاہ خٲرٕے چھا؟ تٔمِس ہا پیٚیہِ ایمرجنسی کٲم، سُہ ہا گوٚو دہلی۔ تہٕ پَتہٕ ہا کوٚر مےٚ تٔمۍ فون تہٕ دوٚپُن ہا، عبدالغنیُن گٔژھۍ زِ، مےٚ چھےٚ تَتہِ کٔرمٕژ رِشتٕچ کَتھ۔ تہٕ وۄنۍ پکنٲوزِ ژٕ یہِ رِشتہٕ پانے برونٛٹھ کُن۔ کٲشِر پٲٹھۍ چھُسے بہٕ ژےٚ وۄنۍ گُلہٕ کاکنہِ بدلہٕ مٔنٛزِم یور۔ تہٕ اَمے موٗجوٗب آسے بہٕ یور۔ ہتا غلام قٲدرا، تُہۍ ہا چھِو جوکری نفر۔ ہتا مےٚ ہا ژٔج کھۄرو تل میٚژ۔ مےٚ دوٚپ خٲرٕے چھا تٔمِس؟ اَدٕ وۄنۍ اَتھ کۄس فرقا چھِ؟ سُہ چھا اکھ، ژٕ چھُکھ بیٛاکھ۔ ژےٚ کُس ٹینشن ہیوٚتُتھ؟ اَدٕ میون مٔنٛزِم یور گوکھ ژٕے۔ ژےٚ کُس غم ہیوٚتُتھ؟ پرواے نے چھُنہٕ کٕہٕنۍ، ٹینشنٕے چھُنہٕ۔ وۄنۍ وَنتا ژٕ مےٚ گنہٕ لالا جواب، اَتھ رِشتَس منٛز کیٛاہ چھُے وَنُن؟ کیٛازِ عرفان صٲبَن ہا چھِ کٔرمٕتۍ ژور چکر تور، تٔمۍ اوس ووٚنمُت تٔمِس ژورِ دۄہہِ وَنے بہٕ ژےٚ جواب۔ تَتہِ چھُس نہٕ گُلہٕ کاک سَمکھیومُت کینٛہہ، کیٛازِ سُہ چھُنہ دہلی گوٚمُت۔ وۄنۍ سمکھیو نہٕ سُہ تٔمِس تَتہِ کینٛہہ۔ وۄنۍ چھُ ہُمِس تہِ رِشتہٕ دار گرٕ 10، تِم تہِ چھِ تٔمِس یِوان، "اے عرفان صٲب، ژےٚ کیٛاہ کوٚرُتھ؟ عرفان صٲب، ژےٚ کیٛاہ کوٚرُتھ؟" عرفان صٲب تہِ کُس جواب وَنہِ، ییٚلہِ نہٕ تٔمِس یورٕ جوابٕے میلیو؟ وۄنۍ وَنتا ژٕ مےٚ، مےٚ کُس جواب چھُے ژےٚ وَنُن؟ تہٕ بہٕ نِمہٕ تیُتھُے جواب تور۔ او، یور کُس آمُت آسہِ؟ مےٚ باسان، ہیٚرِ چھِ گژھان کَتھ کَتھ۔ بہٕ دِمے کَن، یہِ کُس اَتہِ۔ شُکُر ٲسِن تس رب العالمیٖنس کُن، یہِ رِشتہٕ گوٚو آسان تہٕ گِنٛدان۔ وٕچھ، بہٕ ٲسَن یہِ عرفان بِچور سمجھان واریاہ غلط۔ مٔنٛزِم یور تہِ سوٗز أمۍ۔ پٔزۍ پٲٹھۍ چھُ بِچٲرِس أمِس گاٹہٕ آمُت۔ بہٕ کۭژاہ غلط ٲسٕس سمجھان سُہ۔ وۄنۍ وَن تہٕ ژٕ مےٚ اکھ چیٖز، وۄنۍ کر گژھو أسۍ یہِ آنکار مِٹھایہِ ہٮ۪تھ تور؟ کیٛازِ تٔمِس تہِ آسن پنٕنۍ رِشتہٕ دار تتہِ پیاران، کیٛازِ یہِ چھےٚ خوشی ہٕنٛز کتھ، یہِ چھےٚ رِشتٕچ کتھ۔ بوز غلام قٲدرا، بامبرنٕچ چھنہٕ ضروٗرت کِہیٖنۍ۔ انشاءاللہ، اگر رۄب سُنٛد مشورٕ اوس، باسان اتھ نہ دِمو نہٕ وۄنۍ زیادٕ زیچھر، کیٛازِ دۄہ دۄہ کڑو کوہ چھُ سپدان۔ انشاءاللہ، انشاءاللہ، اگر رۄب سُنٛد مشورٕ اوس، بس فٔسٹس پٮ۪ٹھ نیر، گژھٕ ون تس تہِ، دپُس کر تیٲری، فٔسٹس پٮ۪ٹھ نِمو یہِ شیٖرِتھ۔ اچھا، وۄنۍ ٲسۍ مُبارک، مےٚ دِ اجازت تہٕ بہٕ نیرٕ۔ باسان درٛاے نا۔ اے غلام قٲدر۔ نہ، وٕنکیٚنَس نہٕ، وٕنکیٚنَس۔ ہتا بتہٕ۔ نہ، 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 مےٚ ٲس یہِ واریاہ کٲم، بہٕ رُکیٛاس چانہِ موٗجوٗب، مےٚ اوس چٲنۍ پاے تہٕ محبت تہِ آو۔ وۄنۍ چھِنہٕ مےٚ أمِس عرفان صٲبَس تہِ شیٚش نِنۍ، تہٕ عرفان صٲب تہِ آسہِ تَتہِ پیاران۔ اے، اہن، سُہ تہِ نی تَتہِ پروگرام پننِس رِشتَس منٛز، تِم تہِ بوزَن، اہن حظ، أمۍ اوٚن آنکار اورٕ، تہٕ بیٚہہ رۄبَس حوالہٕ۔ اہن صحیح حظ چھُ، ہتا ییٚتہِ بازر درٛۄگہِ۔ ہتا حظ، وۄنۍ کیٛاہ کَرو، یہِ چھُ درٛوگُے۔ اچھا، نیر رۄبَس۔ اَدٕ کیٛاہ، بیٚہہ رۄبَس حوالہٕ۔ نیر سا رۄبَس حوالہٕ۔ تہٕ وۄنۍ ٲسۍ ژےٚ مُبارک، کیٛازِ ژےٚ چھُنَے خۄدایَن سوٗزمُت رٕژ کوٗر، اورٕ تہِ سوٗزُے خۄدایَن رُتُے گرٕ۔ کیٛازِ یہِ چھُے ژےٚ طالع اوسمُت۔ رُت گرٕ سوٗزُے اورٕ تہِ خۄدایَن۔ اَدٕ سا نیر۔ واریاہ جان، واریاہ نیک گرٕ۔ تہٕ نیر رۄبَس۔ رۄب کٔرِنَے یٲری۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ۔ خۄدایَس حوالہٕ۔ ییٚمے ساتہٕ پوٚژھ چھُ مےٚ یِوان گرٕ، اَمے ساتہٕ چھِنہٕ یہِ فلک کوٗر تہِ ییٚتہِ آسان کِہیٖنۍ۔ أکیٛاہ آیا پوٚژھ، چایہِ دامٕے، بَتہٕ پھوٚلٕے بِچارٕ کھیٚیہِ ہے۔ کیٛاہ کَرو؟ ہَتہِ زہرٕ با، ییٚمے ساتہٕ پوٚژھ چھُ مےٚ یِوان گرس منٛز، اَمے ساتہٕ چھَکھ نہٕ آسان کُنہِ۔ نا لالا، بہٕ ہا ٲسٕس اُرمی نِش۔ أمِس اُرمہِ تہِ زہرٕ با۔ بہٕ چھَس یہِ فون تہٕ فون، فون تہٕ فون۔ اَہنہِ پوٚژھ آیاو گرس منٛز۔ یہِ ہا اوس چونُے پوٚژھ۔ وۄنۍ کرہو مٲلۍ پٔترٕ مشورٕ۔ وٕچھو کیٛاہ کرہو، کیٛاہ تُلہو، کیٛاہ ترٛاوہو۔ وۄنۍ ہا دیُت أمۍ أمِس چٲرۍ پٲٹھی آنکار۔ مےٚ دوٚپُس، وۄنۍ کٔرۍ زِ کٲم، فٔسٹَس پٮ۪ٹھ گژھو أسۍ وارٕ کارٕ شیٖرِنۍ ہٮ۪تھ۔ اَدٕ لالا، بیٚہہ ژٕ، بہٕ دِمَے چایہِ وٕشنیر۔ بوزِ کوٗری، یَتھ چھُ وٕنکیٚس گرمہٕ کرٛاے۔ کیٛاہ چَمہٕ بہٕ چاے؟ نیٚبرٕ چھُ وٕنکیٚس نَلکَس آمُت آب۔ بہٕ لاگَے یَتھ ہاکہٕ ژٲنٛگِس آبہٕ۔ اَدٕ لالا، ٹھیٖک حظ چھُ۔ آ، بَتھ وارا۔ زیادٕ گرمَس نا روٗزِ نہٕ، شیٖلہٕ شیٖلہٕ یا کٔرِتھ۔ ہے نہ، اَتھ گژھِ سَگ، توتہِ نیرَن سِنۍ ژور۔ اَدٕ۔ کینٛہہ چھُنہٕ پَرواے، بیٚہہ ژٕ۔ تہٕ روزِ ژےٚ مےٚ کار، اگر نہٕ ژےٚ روٗدُے، ژےٚ تٔری فِکرِ غلام حسن کَس چھُ وَنان، یِم پونٛسہٕ وونٛسہٕ بہٕ رَکھَے، بیٚیہِ تارٕ بہٕ أتی گژھ فِکرِ۔ ٹوٹھ کیٛاہ کران یور؟ کار برابر، لفظ برابر۔ دھوکہٕ گژھِ نہٕ گژھُن کینٛہہ، ژےٚ میٛانہِ سۭتۍ دھوکہٕ گژھی۔ ہے ہسا بیٚہہ ژٕ، یورٕ آو مےٚ نفر۔ او تہٕ گگلہٕ وال بنیو۔ تۄہہِ مےٚ یَو کیٛاہ تام وَنے؟ ٹھیٖک چھُکھ حظ؟ ہے، اہن ٹھیٖکھٕے حظ چھُس۔ ژےٚ مےٚ یَو کیٛاہ تام وَنے؟ زَنہٕ رٮ۪تھا گوٚو۔ پَکھ سایڈَس۔ پَکھ سایڈَس، مےٚ ٲس کَتھ وَنٕنۍ۔ دربٕدٔرۍ گٲڑۍ کیٛاہ چھےٚ تھٲومٕژ؟ بہٕ تھاوٕ بٕے یوت چھُس۔ یژھان چھُس کم پہمتھ۔ وَن حظ لالا، خیریتٕے اوس حظ؟ ژےٚ مےٚ کیٛاہ تام وَنے؟ بستہٕ والے بستہٕ۔ کِنہٕ یَپان چھے کم پہمتھ؟ ژےٚ چھےٚ نہٕ پتہ غلام حسن کس چھِ ونان؟ ژٕ وَن تہٕ مےٚ اکھ کتھ ہیوٗ۔ ژٕ کوٚر کتھا وتھا کران کیٛاہ؟ ژٕ کیٛاہ گٔے دم؟ مےٚ کوٚر اوس مکان، ژےٚ چھےٚ نہٕ پتہ۔ کتھ کر، دم گیا دم۔ وار بوز ٲخری کتھ۔ اگر مےٚ بوٗزٕے ووٚتھُکھ کُنوُہ، دٮ۪ماغہٕ منٛز کٔڑۍ زِ یہِ کیوٚم یُس ژےٚ دٮ۪ماغس منٛز کیوٚم چھُے۔ لوفر، آز تہِ چھُے ژےٚ کرُن پننہِ کِس رِشتس منٛز، پگاہ تہِ چھُے کرُن۔ البتہٕ عبدالغنیُن دٮ۪ماغہٕ منٛز کٔڑۍ زِ یہِ پوٗرٕ دٮ۪ماغہٕ منٛز۔ جاو، جاو۔ یژھان چھُس نہٕ کینٛہہ، پتہ چھَس نہٕ غلام حسن کَس چھِ وَنان۔ ہتا لالا، کیٛاہ چھُ یہِ وَنان؟ مےٚ دیُت أمِس چٲرۍ پٲٹھۍ یہِ آنکار۔ مےٚ نِش نہ چھُنہٕ ژےٚ ہیوٗ عقل مند کٕہٕنۍ۔ ژےٚ ہا لٲجِتھ مےٚ موج تہِ تہٕ مول تہِ۔ دَپان ٲسٕم موج، ییٚلہِ ژےٚ فلکٕے خانٛدر آسہِ، ژٕ ہاے وٕچھ زِ چانہِ خٲطرٕ کیٛاہ کَرٕ بہٕ۔ مگر لالا، ژےٚ نہ تھووُتھ نہٕ مےٚ تَتھ تام تہِ کِہیٖنۍ۔ بَب سُنٛد نہ اوس نہٕ یَژھُن موج زِندٕ تھاوٕنۍ۔ نَتہٕ اگر مےٚ موج زِندٕ آسہِ ہا، سۄ کۭژاہ خۄش آسہِ ہا۔ موج چھِ موجی آسان۔ بہٕ چھَس شُکُر کران رۄبَس، مےٚ چھےٚ یُتھ مول۔ میانہِ خۄداے، أمِس مٲلۍ سٕنٛز سَتھ تھٲیزِ موٗجوٗد۔ مےٚ کُن وٕچھ، مےٚ کُن، ژےٚ چھِنہٕ پتہ۔ کتھ کر، دم گیا دم۔ وار بوز ٲخری کتھ۔ اگر مےٚ بوٗزٕے 20 تہٕ 19، دٮ۪ماغہٕ منٛز کٔڑۍ زِ یہِ کیوٚم یُس ژےٚ دٮ۪ماغس منٛز کیوٚم چھُے۔ لوفر، آز تہِ چھُے ژےٚ کرُن پانیار کِس رِشتس منٛز، پگاہ تہِ چھُے کرُن۔ البتہ عبدالغنی یُن دٮ۪ماغہٕ منٛز کٔڑۍ زِ یہِ پوٗرٕ دٮ۪ماغہٕ منٛز۔ نیر جاؤ۔